23 چھُ أمِس چیسٹ، پٕلس کَرہوس 6، تِم چھِ یِوان 29۔ اَتہِ پٮ۪ٹھ اگر أسۍ وٕچھو، اَتہِ پٮ۪ٹھ چھِ یَتھ 6 آنٛچہِ ژَران، یِم 6 آنٛچہِ لَگن نہٕ اَسہِ کُنی، اس لیے أسۍ کَرو بیٚیہِ یہِ ڈبل یِتھ پٲٹھۍ۔ اَمہِ پَتہٕ اَنو أسۍ فرنٹ۔ أسۍ کَرو ییٚمیُک سینٹر۔ اَتھ کَرو أسۍ یِتھ پٲٹھۍ پٮ۪ٹھ پرٛٮ۪س۔ یِتھ پٲٹھۍ بیٚہہِ اَتھ سینٹر برابر۔ پرٛٮ۪س کَرنہٕ سۭتۍ چھُ سینٹر بیٚہوان برابر۔ یاد تھٲیزیو، کَپٹَنَس دوران گوٚژھ ضروٗری پرٛٮ۪س استعمال کَرُن۔ یہِ کوٚر اَسہِ کَمپٕلیٖٹ۔ یہِ بیٚہناوو وۄنۍ یَتھ پٮ۪ٹھ أسۍ اَصٕل پٲٹھۍ۔ پٮ۪ٹھ اَنو نال أسۍ برابر۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ مارکِنٛگ۔ مارکِنٛگ چھِ اَسہِ کَرٕنۍ، گۄڈٕ گوٚو پٮ۪ٹھ کَنۍ سٹریٹ لاین ترٛاوٕنۍ۔ اگر کوتھ آسہِ، سُہ نیرِ أتھۍ سۭتۍ۔ یہِ گٔے سٹریٹ لاین۔ اَتہِ پٮ۪ٹھ بۄن کُن گوٚو 8 آنٛچہِ، یَتھ أسۍ آرم ہول چھِ وَنان۔ 8.5 آنٛچہِ۔ یہِ گوٚو 8.5۔ اَتہِ پٮ۪ٹھ گوٚو 5.5۔ یِتھ پٲٹھۍ۔ اَتہِ پٮ۪ٹھ گٔے لَبہِ چیٚکۍ وٕچھِنۍ۔ لَبہِ چیٚکۍ چھِ یَتھ 13 تیار، ٹھیٖک۔ أسۍ تھاوو یَتھ 13.5۔ أڑ ڈۄڈ پھٕٹۍ ہیٚرِ کَنۍ واٹَس منٛز۔ آرم ہولَس منٛز پھٕٹۍ پَتہٕ أڑ ڈۄڈ ییٚتٮ۪ن۔ اَمہِ پَتہٕ گوٚو بیک۔ بیک چھِ یَتھ 18۔ أسۍ تھاوو 19، ٹھیٖک۔ 9 تہٕ 9 گٔے 18، 9.5، 9.5 گٔے 19۔ یہِ کَرو أسۍ برابر یورٕ تہِ 19۔ اَتہِ پٮ۪ٹھ نِمو أسۍ ییٚتٮ۪ن اَکھ گٲنٛٹھ، ییٚتٮ۪ن اَکھ گٲنٛٹھ نِمو أسۍ واپَس۔ پٮ۪ٹھ کَنۍ تھاوو برابر، یہِ چھُ تھوڑا ٹرٛینٛگلَس منٛز چھُ گژھان، ٹھیٖک۔ اَتہِ پٮ۪ٹھ گوٚو نال ژَٹُن۔ نالٕچ مارکِنٛگ چھِ اَسہِ ییٚتہِ پٮ۪ٹھ یوٚتَس تام 3 آنٛچہِ، ییٚتہِ پٮ۪ٹھ یوٚتَس تام 3 آنٛچہِ، اَتہِ پٮ۪ٹھ یوٚتَس تام بیٚیہِ 3، ٹھیٖک۔ یہِ گوٚو 3، یِم گٔے 3۔ ییٚتہِ پٮ۪ٹھ یوٚتَس تام، ییٚتہِ پٮ۪ٹھ بۄن کُن 4.75۔ ترٛوو اَسہِ 4.75 پٮ۪ٹھ۔ چیسٹَس چھِ یَتھ 23، سُہ چھُ یِوان 10.5، 10.5۔ 23، 12 تہٕ 12 گٔے 24، ییٚتٮ۪ن گوٚو اَکھ کھنٛڈ تھاوُن علاوٕ ییٚمہِ کھۄتہٕ، ییٚتٮ۪ن گوٚو تھاوُن ییٚمہِ کھۄتہٕ اَکھ کھنٛڈ علاوٕ، ٹھیٖک۔ ییٚتٮ۪ن گوٚو تھاوُن 25۔ أسۍ رلاوو یِم کٔرو سکیل سۭتۍ۔ گوٚو یِتھ کٲٹھۍ، گوٚو یِتھ کٲٹھۍ۔ اَمہِ پَتہٕ وٕچھو أسۍ لٮ۪نٛگٕتھ۔ لٮ۪نٛگٕتھ چھِ یَتھ 44، أسۍ تھاوو 44.5، 44.5۔ یہِ آو اَتھ 34.5 آنٛچہِ۔ کَرو أسۍ مارکِنٛگ اَتھ۔ اَتہِ پٮ۪ٹھ بۄن کُن تھاوو دامنہٕ یُس أنٛدرٕ کُن فولڈ گژھِ، سۄ تھاوو أسۍ 1 آنٛچ۔ زیادٕ تھاوو نہٕ کینٛہہ۔ ییٚتٮ۪ن آو اَسہِ 24، 25 آو اَسہِ ییٚتٮ۪ن، 24 ییٚتٮ۪ن، 23 ییٚتٮ۪ن، ٹھیٖک۔ أسۍ تھاوو ییٚتٮ۪ن 27، 2 آنٛچ ہُرراوو۔ 25، 26، 27، 13.5، 13.5 گٔے 27۔ 27 تھاوو أسۍ ییٚتٮ۪ن۔ گوٚو یِتھ کٲٹھۍ۔ اَتٮ۪ن تھاوو بیٚیہِ اَکھ آنٛچ آسہِ ہُکُن پَہنَتھ، یُس پَتہٕ أنٛدرٕ کُن پھُرِ لَبہِ چانہِ بَناونَس منٛز۔ اَتہِ پٮ۪ٹھ گوٚو اَسہِ کَٹِنٛگ کَرٕنۍ۔ ییٚتٮ۪ن تھٲیزیو بیٛاکھ چیٖز خیال، ییٚتہِ پٮ۪ٹھ یوٚتَس تام 3 آنٛچ، اَتہِ پٮ۪ٹھ یوٚتَس تام بیٚیہِ 3 آنٛچ، ییٚتہِ پٮ۪ٹھ یوٚتَس تام 4.75۔ ییٚتہِ پٮ۪ٹھ یوٚتَس تام یُس بیک سایڈ چھُ ژھٮ۪نان، سُہ چھُ ژھٮ۪نان 1 آنٛچ۔ 1 یا 1.25 آنٛچ تھٲیزیو تُہۍ، اَتھ دیٖزیو یِتھ پٲٹھۍ تھوڑا گولٲے، ٹھیٖک؟ یہِ ژَٹو أسۍ اَمے آیہِ، یہِ گوٚو بیک۔ اَمہِ پَتہٕ تُلو أسۍ یِم تَہہ، اَکھ تَہہ تُلو، سُے ژَٹو، تٔتھۍ بَناوو نال۔ یہِ گوٚو نال۔ یہِ گوٚو دامنہٕ، گوٚو دامنہٕ کَمپٕلیٖٹ فی الحال۔ اَتھ تھٲومٕتۍ یِتھ کٲٹھۍ ٹُک، یہِ اَنو أسۍ یِکُن پَہَن تۄہہِ ہاونہٕ موٗجوٗب۔ نال ژوٚٹ اَسہِ، یِتھ کٲٹھۍ ژوٚٹ 1.25 آنٛچ۔ ییٚتٮ۪ن چھِ کَرٕنۍ کٲم، ییٚتہِ پٮ۪ٹھ یوٚتَس تام تھاوُن 1 آنٛچ، یہِ چھُ یِتھ پٲٹھۍ رَلاوُن، اگر تُہۍ سِکیل سۭتۍ رَلٲیِو، یہِ چھُ یورٕ یوٚتَس تام اَنُن۔ اس لیے أسۍ ژَٹو یہِ یِتھَے کٲٹھۍ۔ ٹھیٖک، یَتھ چھِ وَنان پھیٚکۍ تَش تُلٕنۍ۔ اَتہِ پٮ۪ٹھ گٔے ژَٹٕنۍ آرم ہول۔ آرم ہول چھِ اَسہِ دۄیو طریٖقو مارکِنٛگ۔ یُس یہِ، یہِ کُن چھُ اَسہِ 1 آنٛچ، یہِ گوٚو فرٛنٛٹ، یہِ گوٚو بیک۔ وٕچھِو، فرٛنٛٹ گوٚو یِتھ پٲٹھۍ، پٮ۪ٹھِم زٕ تَہہ ژَٹٕنۍ، فرٛنٛٹ چھِ اَسہِ ژَٹان ییٚمہِ طریٖقہٕ۔ یَتھ ٲس مارکِنٛگ یَپٲرۍ، بیٛاکھ مارکِنٛگ یَپٲرۍ۔ اَسہِ ژوٚٹ فرٛنٛٹ ییٚمہِ مارکِنٛگ، ییٚتٮ۪ن دِژ تھوڑا گولٲے، ٹھیٖک۔ یُس اَسہِ بیک چھُ ژَٹُن، سُہ ژَٹو أسۍ۔ اَتھ چھُ ییٚتہِ پٮ۪ٹھ لگ بگ 1 آنٛچ یُکنَتھ کَڑٕنۍ، ییٚمہِ آیہِ چھُ ژَٹُن یَتھ بیک، ٹھیٖک۔ یوٚتَس تام گوٚو برابر، اَتہِ پٮ۪ٹھ گوٚو کَڑُن نٮ۪بر نٮ۪بر، گولٲے منٛز بیک ییٚتٮ۪ن رَلاوُن۔ یہِ گوٚو فِراکٕچ کَٹِنٛگ۔ اَمہِ پَتہٕ چھُ ییٚتہِ پٮ۪ٹھ بیٚیِس سایڈَس تارُن، یِم چھِ ژور پیٖس، دۄن تَہَن چھِ زٕ تَہہ پٮ۪ٹھِم، زٕ تَہہ گٔے فرٛنٛٹ، بٔنِم زٕ تَہہ گٔے بیک۔ وۄنۍ چھُ اَسہِ فرٛنٛٹ پٮ۪ٹھ بیکَس نِشان تارُن، سُہ تارو أسۍ۔ کَنچی ہُنٛد تیوٗت بَڑاوو یَتھ پویِنٛٹَن دۄن منٛز، یہِ تۄہہِ اَپور یَپور نِشان، أتی دِمو أسۍ ڈاٹ، پٕلس بَناوو۔ اَمہِ پَتہٕ ترٛاوو أسۍ بیٚیہِ یہِ کٔرٕو سِکیل، یہِ رَلاوو أسۍ یِتھ کٲٹھۍ۔ 10.5 تھاوو أسۍ، أمِس چھُ 9.5 چھُ أمِس آرم ہول، ٹھیٖک۔ أسۍ تھاوو 10.5، 1 گٲنٛٹہٕ پھٕٹۍ واٹَس منٛز۔ یِتھ کٲٹھۍ ترٛاوُن پیٖس، آو یہِ برابر۔ یہِ پیٖس ژَریو اَسہِ فِراک منٛز۔ اَمہِ پَتہٕ گوٚو گۄڈٕ سٹریٹ لاین ترٛاوٕنۍ۔ یِتھ کٲٹھۍ ترٛٲو سٹریٹ لاین۔ اَتہِ پٮ۪ٹھ نیُن بۄن کُن۔ اگر 18 چھِ نٔرۍ، أسۍ تھاوو 19۔ 1 گٲنٛٹہٕ تھاوٕنۍ علاوٕ، تِکیٛازِ سۄ ٲنٛٹ گژھِ واٹَس منٛز۔ کوٚر مارکِنٛگ، اَمہِ بۄن کُن ترٛاوو 1 گٲنٛٹہٕ بیٚیہِ، یُس أنٛدرٕ کُن فولڈ گژھِ بۄن کَنہِ۔ أسۍ تھاوو 6.5، 6.5 تھاوو أسۍ فِلحال نوٚر۔ سُے روزِ پَتہٕ 5.5، 1 گٲنٛٹہٕ پھٕٹٮ۪س واٹَس منٛز۔ یہِ گوٚو 10.5، اَتہِ پٮ۪ٹھ بۄن کُن تھاوو أسۍ 3 آنٛچہِ۔ 3۔ ییٚتہِ پٮ۪ٹھ یوٚتَس تام چھُ کٔرٕو سکیل اَسہِ ترٛاوُن۔ ییٚتہِ پٮ۪ٹھ یوٚتَس تام چھُ اَسہِ ترٛاوُن ایل سکیل، سٹریٹ کَرٕنۍ لاین۔ یَتھ چھِ وۄنۍ گولٲے اَسہِ دِنۍ، ییٚمہِ آیہِ دِنۍ گولٲے۔ یہِ ژَٹو أسۍ ییٚمہِ آیہِ۔ یَپٲرۍ یوٚتَس تام ژَٹو۔ گوٚو ٹُک۔ اَتہِ پٮ۪ٹھ گٔے پیٚٹھِم زٕ تَہہ تُلٕنۍ۔ یِتھ کٲٹھۍ تُلو أسۍ پیٚٹھِم زٕ تَہہ۔ یہِ بَناوو أسۍ یی بٕتھمہِ سایڈٕ فِراکَس یہِ نوٚر۔ یِتھ کٲٹھۍ تُلو أسۍ بیٚیہِ ترٛاش۔ ییٚمہِ آیہِ چھِ یہِ تُلُن ترٛاش۔ تھوڑا کٔرٕو ہیوٗ دیُن، ٹھیٖک؟ یِم گٔے نٔرۍ کَمپٕلیٖٹ۔